جٲیِز چھُ کر غٲرن گِلے، أسۍ مٲرۍ بس پننی شرن۔ خنجرن چھےٚ باقٕے تشنگی، وُنہِ ژٔج نہٕ بۄچھِ ییٚتہِ مقبرن۔ السلام علیکم دوستو، امید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ تُہۍ ٲسِو سٲری زانان کہِ سانہِ أکِس بیٚنہِ سۭتۍ آو یُتھ واقعہ پیش۔ یہِ اوس خٲلی اکھ نفر، ییٚمۍ سٲنۍ بیٚنہِ بڑٕ بے رحمی سان قتل کٔر۔ یہِ اوس اکھ نفر، مگر أسۍ ہے چھِ ییٖتیٛاہ۔ أسۍ چھِنا أمۍ سٕنٛدۍ بٲے؟ کیٛازِ یہِ دگ چھِ جگر ژٹان۔ اگر کٔشیٖرِ منٛز 20 لچھ، 30 لچھ، 40 لچھ نفر چھِ، کیٛاہ أسۍ ہٮ۪کو نا کِہیٖنۍ کٔرِتھ؟ کیٛاہ أسۍ چھا ییٖتیٛاہ بے بس؟ أسۍ چھا ییٖتیٛاہ مجبوٗر؟ یہِ بیٚنہِ کرِ اَسہِ پگاہ روزِ محشرس منٛز سوال۔ یہِ دگ زانہِ أمۍ سُنٛد مول موج وٕنکٮ۪س، یہِ دگ زانہِ أمۍ سُنٛد سُہ بوے۔ وٕنکٮ۪س ؤتھِو، وٕنکٮ۪س نیٖرِو، احتجاج کٔرِو، ییٚمِس یِتھ کٔنۍ تگہِ سُہ تِتھ کٔنۍ کرِ۔ قلمہٕ رٔنٛگۍ، کتھِ رٔنٛگۍ، ییٚمِس یِتھ کٔنۍ تگہِ سُہ ؤنِو۔ خاص کٔرِتھ بیٚیہِ چھم رِکویسٹ اکھ، مےٚ ٲس کمنٹ اکھ آمٕژ کہِ ژٕ ہسا چھُکھ پونٛسہٕ زیننہٕ خٲطرٕ یِم ویٖڈیو بناوان۔ مےٚ گٔے تقریٖباً 2 ؤری ویٖڈیو بناوان۔ خۄدا رسوٗل چھُم گواہ، اگر مےٚ آز تام 1 رۄپے آسہِ رٔٹمٕژ۔ یہِ چھُ حق، ظُلمس خلاف تُلِو آواز۔ توے چھِ مولا حسین علیہ السلام فرماوان، یوٗتاہ لیٹ، یوٗتاہ تٲخیٖر کٔرِو تُہۍ ظُلمس خلاف وتھنس منٛز، تیٖژاہ پٮ۪نو تۄہہِ قۄربٲنی دِنۍ۔ کیٛاہ پتہ یہِ واقعہ ما گژھِ پگاہ سانہِ بیٚنہِ سۭتۍ۔ کیٛازِ ییٚتہِ چھُ وۄنۍ انسان کھۄژان، بوے چھُ کھۄژان بٲیِس۔ وۄنۍ ژاو ڈر، گژھو کوٚت؟ یِم سانہِ بیٚنہِ بارن نہٕ وۄنۍ کُنُے زوٚن بازر نیرنس۔ یوٗت ووتاہ وقت، یوٗتاہ قتلہٕ غٲرت گوٚو۔ دپان اپُز یور بازر سیل گوٚو، پٔزۍ یور پرٛٮ۪تھ کانٛہہ فیل گوٚو۔ ییٚمۍ دیٖن ووٚن، سُے جیل گوٚو۔ وَن کٲشریا، وۄنۍ کیٛاہ کرکھ؟ وَن کٲشریا، وۄنۍ کیٛاہ کرکھ؟ بس کھے تہٕ شیطان ڈوٗلۍ چھے۔ ایمان کٕننس بوٗلۍ چھے۔ چھُے نے کٕنُن، تیٚلہِ گوٗلۍ چھے۔ چھُے نے کٕنُن، تیٚلہِ گوٗلۍ چھے۔ وَن کٲشریا، وۄنۍ کیٛاہ کرکھ؟ ییٚتہِ بٲے سٕنٛز آشی نِنے، ییٚتہِ دۄن أچھن گاشی نِنے، ییٚتہِ مۄردٕ سٕنٛز لاشی نِنے۔ وَن کٲشریا، وۄنۍ کیٛاہ کرکھ؟ وَن کٲشریا، وۄنۍ کیٛاہ کرکھ؟ اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ بیٚیہِ دِنس مٲلِس ماجہِ صبر، کیٛازِ دپان پوترٕ دود نہٕ حال تھاوان، چھُ ماجٮ۪ن واو پاوان۔ یس ماج راوان کھُلو، سۄ لرِ پھیرِ نہ میٚژِ تل۔